ٹاٹھیو بچو، آز لیکھو أسۍ کینٛہہ سوالن ہٕنٛدۍ جواب۔ سوال نمبر 1 چھُ، وَنو منٛز کُس کُس فٲیدٕ دِنہٕ وول چیٖز چھُ حٲصِل سپدان؟ اَمیُک جواب چھُ، وَنو منٛز چھِ مکانہٕ، کدل تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر حٲصِل سپدان تہٕ اَمہِ علاوٕ چھِ ربر، کاغذ تہٕ لۄکچہِ بوٗٹۍ، یِمن دوا بنان چھِ، یِم تہِ چھِ وَنو منٛز حٲصِل سپدان۔ دوٚیِم سوال چھُ، پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تہہ کیٛازِ چھُ بچاوُن ضروٗری؟ اَمیُک جواب چھُ، تِکیٛازِ یَتھ پیٚٹھمِس تہس منٛز چھِ بیول زٮ۪وراونٕچ تہٕ فصل وۄپداونٕچ صلٲحیت آسان۔ ترٛیٚیِم سوال چھُ، پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تہہ رُٹہٕ گژھنہٕ نِش بچاونہٕ باپتھ کیٛاہ پزِ کرُن؟ اَمیُک جواب چھُ، پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تہہ رُٹہٕ گژھنہٕ نِش بچاونہٕ باپتھ پزن اَسہِ زیادٕ کھۄتہٕ زیادٕ کُلۍ نٔوراوٕنۍ۔ ژوٗرِم سوال چھُ، وَن کِتھ کٔنۍ چھِ سٔہلابُک زور کم کرنس منٛز مدد کران؟ اَمیُک جواب چھُ، وَنن ہٕنٛدۍ گٔنۍ، باڈو دار تہٕ موٗلہٕ دار کُلۍ چھِ سٔہلابُک زور کم کران۔ کُلۍ گَنٮ۪ر تہٕ موٗل چھِنہٕ روٗدس زورٕ سان بۄن وسنہٕ دِوان۔ یِتھ پٲٹھۍ چھِ روٗدٕ وٲنۍ زٔمیٖنَس منٛز شرٛپان۔ اَمہِ عملہِ سۭتۍ چھُ یُپ کھسنُک خطرٕ کم گژھان۔ سوال نمبر 5 چھُ، سبز پنہٕ ؤتھرن کیٛازِ چھِ نوزُک لیبارٹری ونان؟ اَمیُک جواب چھُ، سبز پنہٕ ؤتھٕر چھِ آکسیجن پٲدٕ کران تہٕ کاربن ڈاے آکسائیڈ پانس منٛز شرٛپراوان۔ اِنسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھِ اَمی آکسیجن گیس سۭتۍ زِندٕ تہٕ اَمی مۄکھٕ چھِ سبز پنہٕ ؤتھرن نوزُک لیبارٹری ونان۔ سوال نمبر 6 چھُ، اگر وَنن منٛز سٲری کُلۍ ژَٹنہٕ یِن، تیٚلہِ کیٛاہ سپدِ؟ اَمیُک جواب چھُ، اگر وَنن منٛز سٲری کُلۍ ژَٹنہٕ یِن، تیٚلہِ کَڑِ سیٚکیُل اَنٛدٕ وَنٛدٕ واش، ماحول ڈَلہِ، پٲداوار بَوی نہٕ تہٕ ٲلوٗدگی ہُرِ۔ سوال نمبر 3 چھُ، ضروٗری کیٛازِ چھُ؟ گۄڈٕنیُک چھُ وَنن ہٕنٛز رٲچھ کَرٕنۍ، زیادٕ کھۄتہٕ زیادٕ کُلۍ نٔوراوٕنۍ، ماحول صاف تھاوُن۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ گۄڈٕنِکِس سوالَس جواب، ضروٗری کیٛازِ چھِ وَنن ہٕنٛز رٲچھ کَرٕنۍ؟ اَمیُک جواب چھُ، تِکیٛازِ وَن چھِ اَن دِوان۔ یِتھَے کٔنۍ چھُ بیٛاکھ، ضروٗری کیٛازِ چھِ زیادٕ کھۄتہٕ زیادٕ کُلۍ نٔوراوٕنۍ؟ اَمیُک جواب چھُ، تِکیٛازِ کُلۍ چھِ روٗد والنَس منٛز مدد کران، ہوا صاف کران تہٕ ماحول ڈَنٛجہِ تھاوان۔ بیٛاکھ چھُ، ضروٗری کیٛازِ چھُ ماحول صاف تھاوُن؟ اَمیُک جواب چھُ، تِکیٛازِ صاف ماحول چھُ تمام زُو زٲژَن ہٕنٛز زِندگی خٲطرٕ ضروٗری۔ اگر ماحول ناصاف گژھِ، اَمہِ سۭتۍ ہُرِ ٲلوٗدگی تہٕ زٔمیٖنُک حُسن راوِ۔